السلام علیکم دوستو، اسلامٕے چھِ اَسہِ ہاوان ماجہِ ہُنٛد عزت کِتھ پٲٹھۍ بچٲیِو تُہۍ، بیٚنہِ ہُنٛد عزت کِتھ پٲٹھۍ بچٲیِو تُہۍ۔ بدقسمتی، تِم انسان چھِنہٕ ہٮ۪کان پننہِ ماجہِ ہُنٛد، بیٚنہِ ہُنٛد عزت بچٲیِتھ کینٛہہ، یِم نہٕ اسلام فالو چھِ کران کینٛہہ۔ کاش تِمو انسانو، تِمو ماجیو بیٚنیو آسہِ اسلام فالو کوٚرمُت، ہیوٚچھمُت آسٮ۪کھ اَسہِ کیٛاہ فرمان چھُ خۄدا تہٕ خۄدایَس رسوٗل صلی اللہ علیہ وسلم، تِمن ہُنٛد عزت تہِ بچے۔ کٔشیٖرِ ہٕنٛز اکھ لڑکی اکھ، یُس پنجابس اندر رٔٹٕکھ بدکٲری کران کران غٲر مسلمس سۭتۍ۔ وننُک غرض چھُ مےٚ یہِ، اتھ متعلق چھِ اَسہِ ویڈیو کلپ اکھ بنٲومٕژ 5 گٲنٛٹہٕ برونٛہہ۔ سُہ ویڈیو کلپ وٕچھِو تُہۍ، ییٚمہِ ساتہٕ تُہۍ مکمل سُہ ویڈیو انشاء اللہ الرحمن وٕچھِو، اور یُس أسۍ غلطی کران چھِ، انشاء اللہ الرحمن زٕہٕنۍ یی نہٕ امہِ آیہِ معاملہٕ پیش۔ مگر سوال چھُ یہِ، ویڈیو کلپ چھُ فُل وٕچھِنۍ، ڈسکرپشنس منٛز چھُ لنک، فوٹو چھِو تُہۍ وٕچھان سکرینس پٮ۪ٹھ، اوٚنٛگجہِ سۭتۍ کٔرِو ٹچ، یہِ ویڈیو کلپ وٕچھِو تُہۍ، اکہِ لٹہِ وٕچھِو تُہۍ، انشاء اللہ الرحمن بار دُبار یی نہٕ یہِ غلطی کینٛہہ۔ نٔیِس ویڈیوس تام کٔرِو انتظار۔ السلام علیکم۔